واے وَن مدہوشو۔ چھُم دِوان واے وَن مدہوشو۔ چھُم دِوان وۄتھان حُبُک غُبار۔ یک بار۔ تتہِ رحمت جٲری۔ تس زوجِ بتول فردٕے چھُ زوجِ۔ ترمیٖم کَرٕنۍ؟ نہ، نہ، یہِ چھُنہٕ ذٲکرٕے۔ پَتہٕ تھاوَس ؤنِتھ، پَتہٕ کَرِ ترمیٖم کیٛاہ ذٲکرٕے؟ نہ، مےٚ ووٚن، ہٮ۪کَتھ آسہِ نہٕ آسہِ۔ تھکاوٹ۔ اَہَن حظ۔ قٕسمت تہِ تُلُتھ یہِ آو۔ یہِ کَتہِ گژھِ وۄنۍ؟ تتہِ رحمت جٲری۔ تس ؤنِو سٲری مولا سٕنٛدۍ ناو زوجِ بتول۔ فردٕے چھُ زوجِ۔ اُستاد چھُ مجلس منٛز، بس مختصر کینٛہہ الفاظ تُہنٛدِس خدمتس منٛز۔ تتہِ پرو حضرت زہرا علیہ السلام اکھ صلوات۔ کون کار تس بوسی مدار۔ علی چھُم دست صلوات۔ کون کار تس بوسی مدار۔ دستگیرا۔ علی چھُم دست صلوات۔ ون حملۂ حیدر صفدر۔ دستگیرا۔ کریام دست ون حملۂ حیدر صفدر کریام دست دپان محبو وٕچھان تُہُنٛدُے شجاعت، لرزان سما ساعت، وٕچھان تُہُنٛدُے بیاکھ صلوات۔ محبو وٕچھان تُہُنٛدُے شجاعت، لرزان سما ساعت، وٕچھان تُہُنٛدُے شجاعت۔ دمہٕ، تمہِ دمہٕ نیران۔ خداوند کریم کٔرِنو بحق حضرت زہرا علیہ السلام تۄہہِ سارنٕے دیٖن دُنیا آباد۔ آمین۔ الہی پاک پروردگارا، یتھ مجلس سوز پنٕنۍ نظرِ رحمت۔ آمین۔ یہِ مجلس کرن مجلس بابرکت۔ بار الہی، ییٚمِس بزرگوان سٕنٛدِس یادس منٛز یہِ مجلس آیہِ برگزار کرنہٕ، شفیع چھِ امیر المومنین علی ابن ابی طالب علیہ السلام، پروردگارا سُہ کٔرۍزن با غلامان محمد و آل محمد محشور۔ پروردگارا سارنٕے حاضرینن ہٕنٛدۍ ارواح تِمن کٔرۍزِ شفاعت محمد و آل محمد نصیب۔ پروردگارا شفیع چھِ باب الحوائج مولا ابو الفضل عباس علیہ السلام، یِمو یِمو مےٚ ٲسِس التماس دعا کوٚرمُت حاضرینو سان، پروردگارا سارنٕے نام بنام حاجات تھاو روا۔ بحق سید الساجدین امام زین العابدین علیہ السلام بیمار و بیمار دارو چھِ التماس دعا کوٚرمُت۔ یتھ مجلس اندر، یتھ منطقس منٛز بیمار، بیمار دار، پروردگارا سارنٕے کر شفا عاجل عطا۔ پروردگارا بحق امیر المومنین علیہ السلام اسہِ سارنٕے نام بنام مشکلات کر آسان۔ بحق باقر العلوم حضرت امام محمد باقر علیہ السلام، پروردگارا سانہِ قوم کٮ۪ن سارنٕے جوانن، سانٮ۪ن بیٚنٮ۪ن، پروردگارا سارنٕے طالب علمن کر مےٚ سان علمُک نیسان عطا۔ بحق امام جعفر صادق علیہ السلام، پروردگارا سارنٕے طالب علمن کر عزت تہٕ کامیٲبی عطا۔ شفیع چھِ شفیع پیغمبر حضرت علی اکبر علیہ السلام، یِمو یِمو بے روزگار جوان التماس دعا کوٚرمُت، پروردگارا سارنٕے کر مےٚ سان عزتُک روزگار عطا۔ یِمن یِمن روزگار عطا کوٚرُکھ، تِہنٛدِس کارس بارس کر برکت۔ پروردگارا رہبر معظم سید علی خامنہ ای، سید علی سیستانی، دیگر مراجع سان تھاوُکھ باصحت و باسلامت۔ دشمنان اسلام کرُکھ نیست نابود۔ امریکہ اسرائیل کرُن نیست نابود۔ سون امام کرُن ثانی حد ظہور۔ تِہنٛدِ دیدار سۭتۍ کر سانہِ گناہگار چشم پُر۔ اکثر وعدہ کرو۔ گۄڈٕنیتھٕے کوٚرُم عرض زِ اُستاد چھُ مجلسہِ منٛز تشریف فرما، تَوَے أمِس خدمتس بس پتہٕ ووت تذکر بھائی مومنین ہٕنٛدِس درمیان۔ مصنفہ چھےٚ مضموٗنہِ پہلوٲنی ونان۔ تواریخن ہٲوۍ مختلف پہلوان اور عصرکیو لوٗکو ووٚن الگ الگ نفرن، الگ الگ شخصیتن، یِم چھِ دُنیہٕکۍ پہلوان۔ مگر جان سون فدا حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم ییٚلہِ اَکہِ ساتن تشریف فرما ٲسۍ نِوان، نِوان ٲسۍ اَکہِ جایہِ کِنۍ کوٚرُکھ گُزر، تانۍ وٕچھِکھ بٔڑ اکھ جماعت، تِم ٲسۍ پانہٕ ؤنۍ زور آزمٲیی کران۔ پتہٕ ٲسۍ پانہٕ ؤنۍ ونان، تۄہہِ منٛز کُس چھُ سُہ پہلوان یُس زن ساروی کھۄتہٕ بٔڑ کٔنۍ اکھ تُلہِ پننہِ جایہِ بُنن؟ یُس ساروی کھۄتہٕ بٔڑ کٔنۍ تھوٚد تُلہِ، سُے چھُ وقتُک پہلوان۔ مگر ییٚلہِ پیغمبر صٲب یِہُنٛد یہِ منظر کشی وٕچھان چھِ، فرمونکھ، پہلوان گوٚو نہٕ سُہ یُس زن ساروی کھۄتہٕ بٔڑ کٔنۍ تُلہِ تھوٚد، نہ، بلکہ پہلوان گوٚو سُہ، ییٚمہِ سٕنٛدِ زبٲنۍ سۭتۍ کٲنٛسہِ اِنسانس آزار واتہِ نہٕ، ییٚمہِ سُنٛد گُفتار زن نیک آسہِ، ییٚمہِ سُنٛد کردار زن نیک آسہِ، ییٚمہِ سُنٛد وۄتھُن بِہُن نیک آسہِ، سُے چھُ پننہِ وقتُک ساروی کھۄتہٕ بوٚڑ پہلوان۔ گویا الگ الگ پہلوان وٕچھو تہٕ الگ الگ پہلوٲنی ہُنٛد تذکر کوٚرمُت مصنفن۔ گویا سۭتی ونان، ساروی کھۄتہٕ بوٚڑ چھُ سُہ پہلوان دُنیاہَس منٛز یُس زَن پننہِ دہان منٛز ذِکرِ علی مرتضیٰ، ذِکرِ علی مرتضیٰ، علی ابن ابی طالب علیہ السلام کرِ۔ کیازِ دُنیاہَس منٛز چھِ تِم تہِ لوٗکھ یِمن زَن ذِکرِ علی بوزُن برداشت چھُنہٕ گژھان کِہیٖنۍ۔ توے چھُ وَنان مُصنِف، ساروی کھۄتہٕ بوٚڑ پہلوان چھُ سُے یُس راتھ دۄہ ذِکرِ علی آسہِ کران۔ گویا عصرِ حاضرس منٛز، یتھ پریزنٹ ٹائمس منٛز ونو، ساروی کھۄتہٕ بوٚڑ پہلوان چھُ سُے یُس زن دُنیہٕکۍ حالات در نظر وٕچھِتھ تہِ، دُنیاہس منٛز یلغار ٲسِتھ تہِ، یُس وٕنکیٚس مظلوٗمن ہُنٛد ناو آسہِ ہٮ۪وان، علی الخصوص فلسطین کٮ۪ن تِمن لۄکٹٮ۪ن لۄکٹٮ۪ن نوجوانن، تِمن معصوٗم بچن ہُنٛد ناو آسہِ ہٮ۪وان، گویا عصرِ حاضرس منٛز چھُ سُے ساروی کھۄتہٕ بوٚڑ پہلوان۔ کُس گوٚو وٕچھان تُہُنٛدُے شجاعت، لرزان سما سات، وٕچھان تُہُنٛدُے تیز شیر دمو تمہِ دمہٕ نیران۔ صلوات۔ دپان سُہ مرحب کُشتی زانہِ روح الامینا، سُہ مرحب کُشتی سٲری ؤنۍ زِ مولا سٕنٛدِ لولہٕ شوقہٕ۔ اَتھٕ مِلوُن تس سۭتۍ چھا کٲنٛسہِ دمو؟ اَتھٕ مِلوُن تس سۭتۍ چھا کٲنٛسہِ دمو؟ پوٗرٕ دُنیاہس اگر کانٛہہ پہلوان آسہِ ہاوُن، کٲنٛسہِ ہٕنٛز مثال آسہِ دِنۍ، اَسہِ تھٲو عالمِ اسلامن تھٲو اَسہِ بٔڑ اکھ مثال۔ سۄ مثال تھٲوٕن حضرت امیر المومنین علی ابن ابی طالب علیہ السلام۔ کیازِ؟ تیُتھ پہلوانا وٕچھ نہٕ دُنیاہن کانٛہہ یُتھ امیر المومنین علیہ السلام وٕچھ۔ کیازِ یہِ تہِ کران اوس، تہِ اوس کران لِوجہِ اللہ، پروردگارِ عالمہٕ سٕنٛدِ خٲطرٕ۔ توے یِمنٕے ماہِ مبارک رمضانس منٛز تُہۍ چھِو پران سورہ دہر چھِو پران، وِزِ وِزِ ییٚلہِ مولا سٕنٛدِ گرٕ پٮ۪ٹھ تِمن مسکیٖنن، فقیٖرن، یتیٖمن افطار اوس کران، پتہٕ اوس مولا فرماوان، انما نطعمکم لوجہ اللہ لا نرید منکم جزاء ولا شکورا۔ أسۍ اگر تۄہہِ افطار کھیاوان چاوان چھِو، پانہٕ چھِ فاقہٕ روزان، یہِ چھُنہٕ کٲنٛسہِ دُنیاہَس ہاونہٕ خٲطرٕ کینٛہہ، بلکہِ یہِ چھُ سورُے لِوجہِ اللہ، پروردگارِ عالمہٕ سٕنٛدِ خٲطرٕ۔ توے دُنیاہن ییٖتیٛاہ تہِ پہلوان وٕچھ، ییٚلہِ جنگس، ییٚلہِ میدانس منٛز واتان ٲسۍ، اورٕ یہِ رقیب، یہِ دشمن خبر کۭتیاہ تہِ بے ادبی کٔرِتن، أمِس پہلوانس اوس نہٕ برداشت گژھان کینٛہہ۔ مگر امیر المومنین چھُ دُنیہُک سُہ وٲحد اکھ پہلوان، اگر أمِس برونٛہہ کنہِ کُنہِ، یعنی شخصیت پٮ۪ٹھ کانٛہہ ٹٔچھ تُلہِ ہا یا انگُج تُلہِ ہا یا دہانہِ سۭتۍ کینٛہہ بے ادبی کرِ ہا، تمہِ ساتہٕ اوس پتھ ہٹان۔ کیازِ یہِ اوس ذاتس اٹیک، یہِ اوس ذاتس یِوان انگُج تُلنہٕ۔ کیازِ وٕچھان چھُ ییٚلہِ لعابِ دہن تٔمۍ ظٲلمان لایو امیر المومنینس، مگر مولا ووٚتھ تٔمۍ سٕنٛدِ بدنہٕ پٮ۪ٹھ تھوٚد، واپس درٛاو اَنان۔ کیازِ یژھان اوس نہٕ یہِ کرن بہٕ قتل تہِ، اتھ منٛز گژھِ میون شرارت لاگُن اتھ، نہ، بلکہ اگر بہٕ یہِ دشمن تہِ ؤسۍ نار کرن، سُہ تہِ گژھِ آسُن صرف تہٕ صرف لوجہ اللہ۔ بس مختصر زٕ ژور پانٛژھ مِنٹ تُہنٛدِس خدمتس منٛز۔ بوٗزتو سُہ مرحب کُشتی زانہِ روح الامینا، سُہ مرحب کُشتی۔ چھا کٲنٛسہِ دمو اتھ مِلوُن تس؟ محبو سُہ مرحب کُشتی زانہِ روح الامینا، سُہ مرحب کُشتی۔ نہ تۄہہِ چھُو سورُے نظرِ تل، ماہِ مبارک رمضان نظرِ تل، مولا سٕنٛز سۄ پہلوٲنی نظرِ تل۔ چھا کٲنٛسہِ دمو اتھ مِلوُن تس؟ دبدبۂ شوکت عالمگیرا۔ اکہِ حملہٕ پھٕٹرِ درِ خیبر اعجازیا تِژھ ہاوِ۔ زیارتی ژٕ ہاوِ۔ صلوات۔ چھُ گژھان کَنان ترٛاوان ییٚتہِ بار بار کیٛاہ وَنہِ؟ کَران أمِس وقت۔ پھٕٹرِ در خیبر تِژھ ہاوِ۔ بوٗزتو کرے شاہ دُلدُلس خیزا، سپنہِ رست خیزا، کرے شاہ دُلدُلس۔ از یِم ترٛےٚ بابی وننہٕ سۭتۍ پننِس پانس یعنی جوش اَنان، اَمہِ سۭتۍ چھُنہٕ روزٕ پھٕٹان کینٛہہ۔ انشاءاللہ کرِ پروردگار عالم تاجدار باب غلام علی علی مقبول مشہوٗر۔ اکھ صلوات۔ بوٗزتو کرے شاہ دُلدُلس خیزا، سپنہِ رست خیزا، کرے شاہ دُلدُلس۔ سٲری ؤنۍ زِ گژھِ زیٖنِتھ تِمو مُبارِز پھلہٕ۔ اگر امیر المومنین علیہ السلام پننِس دُلدُلس اشارٕ کرِ، پننِس دُلدُلس اشارٕ کرِ، گویا اکھ قیامت گژھِ برپا۔ کِژھ قیامت گژھِ؟ یُس یُس دشمنانِ امیر المومنین آسہِ، سُہ گژھِ زیٖنِتھ تِمن اتھ دُلدُلس امیر المومنین سٕنٛدِس۔ بوٗزتو مُربو، کرے شاہ دُلدُلس خیزا، سپنہِ رست خیزا، کرے شاہ دُلدُلس۔ گژھِ زیٖنِتھ سُمو مُبارِز پھلہٕ۔ جان الفدا تُہنٛدِس وننس۔ پروردگار عالم کٔرِن سارنٕے بحق امیر المومنین علیہ السلام تۄہہِ تہِ مےٚ سان زیارت کربلا نصیب۔ ہو گوٚو شاہس ہیوٗ شٲگِرد، شاہس ہیوٗ۔ ؤنِو اکھ نہٕ حضرتس۔ گوٚو شاہس ہیوٗ شٲگِرد، شاہس ہیوٗ۔ معلمنے ہیٚچھنو سور پن سُہ پنُن۔ صلوات۔ یوٗتاہ بوٚڑ امیر المومنین علی ابن ابی طالب علیہ السلام، یوٗتاہ بوٚڑ پہلوان ٲسِتھ تہِ پانہٕ فرماوان، مصر ووٚنمُت مصنفن مگر حوالہٕ نہج البلاغہ۔ پانہٕ فرماوان، مولا، یوٗتاہ بوٚڑ پہلوان ٲسِتھ زِ یِم سٲری فن، یِم سٲری ہُنر تہٕ یہِ سٲری پہلوٲنی ہیٚچھنووُس بہٕ کٔمۍ؟ پنٕنۍ آنگن جناب محمد مصطفیٰ صلی اللہ علیہ وسلم۔ مولانا مثال دِژمٕژ نہج البلاغس منٛز، یِتھ پٲٹھۍ یعنی اکھ سُہ رچھن وول جاناوار، تِم لۄکٕٹۍ لۄکٕٹۍ بچہِ چھِ پننہِ ماجہِ نِش پرن تل پناہ نِوان، تِتھے پٲٹھۍ اوسُس بہٕ پناہ نِوان جناب محمد مصطفیٰ۔ صلی علی محمد و آل محمد۔ بس استاد چھُ پیاران مایِس منٛز، زٕ ژور مِنٹ تُہنٛدِس خدمتس منٛز۔ بہٕ کیٛاہ شاہس ہیوٗ شٲگِرد، شاہس ہیوٗ۔ معلمن ہیٚچھنو سٲری فن، سُہ پنُن بس جوانو بزرگو درٛامٕتۍ چھِو گرِ، کیازِ زانان چھِو یِم کم ایام چھِ۔ پروردگارا شفیع چھی۔ مشرف بشام امیر المومنین علیہ السلام اسہِ سارنٕے نام بناو مشکلات کرنس۔ بس ذٲکرن سٲری معجز اتی ترٲومٕتۍ أمِس چھُ مُتیاب۔ گراوہ کران یہِ مُصنف۔ ؤلِو وٕچھتو۔ چھُنہٕ پھیران مقدر۔ کران کیٛاہ چھُ چھُنہٕ پھیران مقدر۔ کران کیٛاہ چھُ جوانو بزرگو، یہ تکبیر۔ امیر المومنین سٕنٛدِ بادشاہ پانو وٕچھتو چھُنہٕ پھیران مقدر۔ کران کیٛاہ چھُ جوانو، بوٗزوا کٔمِس؟ کُس امیر المومنین؟ بوٗزوا جوانو؟ تٔسۍ امیر المومنینس کٔرۍ ژھانٛڈ مرگہٕ۔ ودان ودان ؤنۍ زِ بٲزیا یہِ دُنیا۔ امیر المومنین سٕنٛدِس ناوس۔ کُس اکھ امیر المومنین؟ امیر المومنین سٕنٛدِ مظلوم نہ یِمن بُزرگن، ریش سفید بُزرگن ونہٕ ہا، وۄنۍ امیر المومنین سۭتۍ ترٛاوان کتھ نٔر۔ تٔسۍ امیر المومنینس کٔرۍ کوٗژھن مرگہٕ۔ یہِ دُنیا ما چھُ کٲنٛسہِ ہُنٛد؟ کیٛازِ کِژھ گرٛاوا کرو أمِس مرہس؟ أمِس مرگس کِژھ گرٛاوا کرو؟ کُس پہلوان، کُس بادشاہ امیر المومنین؟ مگر مصنف ودان، ودان مولوی ماریا ییٚمہِ جایہِ عمر۔ ییٚمۍ امیر المومنینن یِژھ پہلوانی ہٲوِتھ، أمِس یِتھۍ یِتھۍ بٔڑۍ پہلوان مٲرِتھ، تس امیر المومنینس کیٛاہ پیش؟ پتہٕ ناو امیر المومنین۔ کیازِ گۄڈٕنیُک مصیبت امیر المومنینس حلقس آیہِ ریس مان کرنہٕ۔ پتہٕ کیٛاہ اوس امیر المومنین؟ بس یہِ اکھ، کیٛاہ سُہ چھُ تُہنٛدِس خدمتس منٛز۔ پتہٕ کیٛاہ اوس امیر المومنین کران؟ آ محبو، صبحس تہٕ شامس۔ شامس۔